صاحب بوٗزِ، سۄدوَے آسن مٲرِتھ۔ مکان یُس روٗد أسۍ صاحبہِ مٲرِتھ تہِ آسن موت۔ اَسہِ چھِ اکھ ؤکیٖلا۔ یہِ چھُ یِوان کرنہٕ۔ تہٕ گویا کہِ پٔزۍ پٲٹھۍ یُس زَن اکھ درد مند دِل تھاوَن وول پس پردٕ کوٗشِش کران کہِ ڈایلاگ گژھِ گژھُن۔ ہندوستانن چھِ کمٹمنٹ کٔرمٕژ کہِ الیکشن پتہٕ ہسا کرو أسۍ۔ اَسہِ تہِ چھُ باسان کہِ ییٚلہِ وۄنۍ کیازِ مُصیبتس منٛز تہٕ بیٚیہِ پریشٲنین منٛز چھِ أسی زیادٕ ہٮ۪نہٕ آمٕتۍ۔ اس لیے حکوٗمت وقتس تہِ چھُ یِمن معاملاتن پٮ۪ٹھ سونٛچُن، تِمن چھُ سمجھُن۔ اَسہِ ووٚن راتھ تہِ کہِ یوٚتام سون تعلق چھُ، حریتُک تعلق چھُ، سون روٗد ہمیشہ اکھ اعتدال پسند رویہ۔ أسۍ ٲسۍ یژھان کہِ أسۍ گژھو برونٛٹھ پکٕنۍ، مگر تتھ گژھِ تیٚلہِ کانٛہہ عمل، ییٚلہِ اورٕ ہندوستان تہِ کانٛہہ قدم تُلہِ۔ یہِ کانٛہہ مُشکِل کتھا چھنہٕ کینٛہہ۔ تجاویٖز چھِ آلریڈی دِژمٕژ۔ 2006 منٛز دِژ اَسہِ ییٚلہِ ٲخری کتھ باتھ تہِ کوٚر اَسہِ منموہن سنگھس سۭتۍ، تَمہِ وقتہٕ دِژ اَسہِ کینٛہہ تجاویٖز۔ اگر تِمے یِن عملاونہٕ، پیپل ٹو پیپل کانٹیکٹ یی کرنہٕ، آر پار لُکن یی یِنہٕ دِنہٕ، گژھنہٕ، معاملات کھُلن، وتہٕ کھُلن، لُکھ یِن گژھن، بندش وۄتھن، فوج نیرِ، کالے قوانین گژھن ختم، بلیک لاز مۄکلن، ڈیملٹرائزیشن گژھِ، ڈی ویپنائزیشن گژھِ، سیز فائر گژھِ، گوٗلۍ چلٕنۍ گژھِ بند۔ گویا لُکن میلہِ اکھ راحت اکھ۔ تَمہِ پتہٕ ہیٚکہِ اکھ سُہ عمل برونٛٹھ پٔکِتھ، ییٚمہِ سۭتۍ زن أسۍ کانٛہہ وتھ ژھانٛڈو ییٚمہِ مسلٕچ۔ یُس زن پروگرام اَسہِ مرتب کوٚرمُت چھُ، سُہ چھُ یِہوٚے کہِ بڑٕ ڈسپلن سان، بڑٕ نظمہٕ سان، بڑٕ اَمہِ ذمہٕ دٲری سان، انشاءاللہ، اگر یِمو پگاہ اجازت دیُت، تہٕ أسۍ پرو سٲری پِشن نماز جامع مسجد، انشاءاللہ۔ انشاءاللہ تتہِ پٮ۪ٹھٕ أکِس جلوس کِس صوٗرتس منٛز، انشاءاللہ، نیرو أسۍ سٲری مزارِ شہداء عیدگاہ۔ تہٕ تتہِ انشاءاللہ سپدِ جلسہٕ تہِ، جلوس تہِ، شہیدن خراج عقیدت تہِ ادا کرنہٕ، تہٕ بیٚیہِ یی ییٚمہِ کتھِ ہُنٛد تجدیدِ عہد تہِ کرنہٕ کہِ نسا أسۍ چھِ پننِس موقفس۔